السلام علیکم۔ از بناوو أسۍ میوٗٹھ تہٕ موٚدُر پلاو۔ ییٚلہِ تہِ نیٚبرٕ خانٛدر چھُ آسان، یہِ پلاو چھُ یِوان بناونہٕ تہٕ سٔرو کرنہٕ۔ یہِ پلاو بناونہٕ خٲطرٕ چھُو تۄہہِ ژورے چیٖز ضوٚرتھ تہٕ بیٚیہِ چھُ لگان اتھ واریاہ وقت تہِ کم۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک پلاو پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ تہٕ مےٚ زول گیس، گیسس پٮ۪ٹھ تھوٚو مےٚ یہِ کھوٚل کھوٚل بانہٕ تہٕ یتھ منٛز ترٛاوٕ بہٕ گٮ۪و چمچہٕ ترٛےٚ۔ یہِ چھُس بہٕ ییٚتٮ۪ن گرکُلی گٮ۪و استعمال کران۔ ییٚلہِ تہِ اَسہِ کینٛہہ مِٹھٕ چیٖز آسہِ بناوُن، اَسہِ پزِ گٮ۪و کرُن صافٕے استعمال۔ گٮ۪و چمچہٕ ترٛےٚ ترٛٲیِتھ چھِ اَسہِ وۄنۍ پرٛارُن، یوٚت کال وۄنۍ یہِ گٮ۪و وۄنۍ کُملہِ۔ یُتھُے گٮ۪و کُملہِ، تیُتھُے ترٛاوو أسۍ یَتھ ڈرٛاے فرٛوٗٹ۔ ییٚتٮ۪ن چھُ مےٚ مِکسٕڈ ڈرٛاے فرٛوٗٹ نیوٗمُت۔ یہِ چھُ لۄکُٹ اکھ پیالہٕ، یَتھ منٛز زَن اَسہِ کاجوٗ، کِشمِش، زِرِش، بادام تہٕ بیٚیہِ کینٛہہ پِستہٕ چھِ۔ تہٕ یِم ڈرٛاے فرٛوٗٹ تَلہوکھ أسۍ ییٚتھۍ گٮ۪وَس منٛزٕے، تَلہٕ چھُ گیس لوٚت۔ بس کینٛژَن سیکنڈَن تَلہوکھ أسۍ یِم۔ یُتھُے یِم تھوڑا زَرٕد ہی گژھن، تیُتھُے ترٛاوو أسۍ یَتھ کھنٛڈ۔ تہٕ ییٚتٮ۪ن چھِ مےٚ لۄکٹٕے کھنٛڈٕ کَوٕلۍ اَکھ نِمٕژ تہٕ یہِ ترٛوو مےٚ اَتھ سورُے۔ یہِ کھنٛڈ رَلاوو أسۍ ییٚتھۍ گٮ۪وَس منٛز تہٕ یِمنٕے ڈرٛاے فرٛوٗٹَن سۭتۍ کَرہون تیار۔ تَلہٕ چھُ گیس لوٚتُے تہٕ لٔژھِ پٮ۪ٹھ کینٛژَن سیکنڈَن دِمو أسۍ یَتھ کھَلَن کھَلَن۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ یَتھ ترٛاوُن باسمت۔ باسمت اوس مےٚ اوٚڑ گھنٹہٕ برٛونٛہٕے تَرَس تھوٚمُت ترٛٲیِتھ تہٕ یہِ چھُ وۄنۍ سیٚنیومُت۔ یہِ ٲس مےٚ بٔڑ ہِش باسمت کَوٕلۍ وزناونہٕ باپتھ تھٲومٕژ۔ یہِ چھُ اَلہٕ پَلہٕ 300 گرام باسمت۔ یَتھ ترٛاوٕ بہٕ میٖژٕ کٔرِتھ ییٚمے بانہٕ سۭتۍ یہِ آبہٕ بانہٕ اَکھ تہِ۔ بس زیادٕ آب ترٛاوہوس نہٕ کینٛہہ، میٖژٕ کٔرِتھ چھُ ترٛاوُن۔ تہٕ بیٚیہِ چھُ مےٚ یہِ فُڈ کَلَر، یہِ چھُ لیوٚدُر فُڈ کَلَر، تہٕ ییٚمہِ منٛز ترٛاوٕ بہٕ اَتھ زٕ ترٛےٚ ڈرٛاپ۔ اَمہِ سۭتۍ بَنہِ یہِ لیوٚدُر لیوٚدُر۔ اگرے تۄہہِ کۄنٛگ چھُو گَرِ موٗجوٗد، تُہۍ ہیٚکِو کۄنٛگہٕ آب تہِ یَتھ ترٛٲیِتھ۔ تَمہِ سۭتۍ تہِ گژھِ یہِ اَصٕل رنٛگہٕ دار۔ تہٕ یَتھ دِمو أسۍ کھَلَن کھَلَن۔ تَلہٕ تھاوو أسۍ گۄڈٕنٮ۪تھ گیس فُل، یوٚت کال یَتھ گرٛٮ۪کھ یِیہِ۔ یُتھُے یَتھ گرٛٮ۪کھ یِیہِ، یَتھ تھاوٕ بہٕ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ گیس تھاوٕ بہٕ لوٚت تہٕ لٔژھِ پٮ۪ٹھ کَرَن بہٕ یہِ 15 ٹُو 20 مِنَٹ تیار۔ تہٕ یُتھُے 15 ٹُو 20 مِنَٹ گژھن، بہٕ تُلہٕ یَتھ ڈَکھنہٕ تھوٚد تہٕ پلاو آسہِ سون تیار۔ وٕچھِو حظ، یہِ چھُ مِٹھٕ پلاو۔ یہِ چھُ پھیٖرنہِ بدلہٕ، کھیٖرِ بدلہٕ یا حلوٕ بدلہٕ استعمال یِوان کرنہٕ۔ یَتھ پلاوَس پٮ۪ٹھ ترٛاوٕ بہٕ کینٛہہ خاص چیٖز۔ مےٚ چھِ یہِ ڈرٛاے فرٛوٗٹ نیُک نیُک کوٚرمُت، اَتھ سۭتۍ چھُ مےٚ گنٛڈٕ اوٚڑ ترٛوومُت تہٕ بیٚیہِ تھوڑا سا دانہِ وَل، یہِ چھُ مےٚ نِکرومُت شرٛاپہٕ سۭتۍ تہٕ یہِ ترٛوو مےٚ أتھۍ سۭتی۔ تہٕ یِہوٚے ترٛاوو أسۍ پٮ۪ٹھٕ یَتھ پلاوَس تہٕ سجاوہون اَمی سۭتۍ۔ یہِ بَنہِ خوٗبصوٗرت تہِ تہٕ بیٚیہِ مَزٕ دار تہِ۔ اگر تۄہہِ رایتا تہِ آسِوٕ، رایتا تہِ ہیٚکِو تُہۍ یَتھ پلاوَس سۭتۍ سٔرٕو کٔرِتھ۔ تہٕ ییٚمہِ چمچہٕ سۭتۍ تُلہٕ بہٕ یہِ تہٕ مےٚ چھُ یہِ کتریو ٹوٹھ لۄکُٹ تہٕ أتھۍ منٛزٕے ترٛاوو أسۍ یہِ أزیُک خاص مِٹھٕ پلاو۔ تُہۍ چھِو وٕچھان کیُتھ خوٗبصوٗرت تہِ چھُ یہِ تہٕ کیُتھ رنٛگہٕ دار تہِ بنیو یہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک پلاو پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کمنٹ سیکشنس منٛز کیٛاہ چھُ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔